اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ ٹاٹھیو بچو، بہٕ چھُس تُہُنٛد وۄستاد عبدالرشید ڈار، گورنمنٹ مِڈل سکوٗل تُرپوٗرہ پٮ۪ٹھ۔ ٹاٹھیو بچو، آز پرو أسۍ شیٚیِمہِ جمٲژ ہٕنٛدِ خٲطرٕ یُس مےٚ لیسن ژوٗرمُت چھُ تُہٕنٛزِ کِتابہِ ہُنٛد، یَتھ زَن ناو چھُ کٲشُر کِتاب، لیسنَس چھُ ناو شال۔ ٹاٹھیو بچو، تُہۍ کھوٗلۍتو پننہِ کِتابہِ ہُنٛد صفہٕ نمبر 96، یعنی 96۔ ییٚتہِ یہِ درٕج چھُ سبق نمبر 18۔ تہِ چھُ یہِ سانہِ کِتابہِ ہُنٛد ٲخری سبق۔ شال۔ ٹاٹھیو بچو، شالُک ناو آسیو تۄہہِ بوٗزمُت۔ شال چھُ ٹاٹھیو بچو زٔنۍ تہِ وَلان تہٕ مرد تہِ چھُ استعمال کران۔ اکثر بیشتر آسیو تۄہہِ اَمیُک ناو بوٗزمُت۔ یہِ چھِ گرن منٛز تہِ بناونہٕ یِوان، مِشیٖنو سۭتۍ تہِ، تہٕ بازرَس منٛز تہِ چھُ یہِ میلان۔ ٹاٹھیو بچو، أسۍ دِمو پٮ۪ٹھ کَنہِ چھِ کینٛہہ لفظ: یٲج، ماچھر، الوان، رفہٕ گوٚر، أٹ، اَتی۔ یِم کینٛہہ لفظ، یِم لفظ یِن اَسہِ برونٛہہ کُن سبقَس منٛز تہِ بیٚیہِ۔ تھٲیتو تُہۍ نظر، شال چھِ تَتھ فردٕ پچہِ وَنان، یُس پشمیٖنَس یا رفلہِ بناونہٕ یی۔ ٹاٹھیو بچو، شال کَتھ چھِ وَنان؟ شال چھِ وَنان تَتھ کپرَس، یُس پشمیٖنَس یا رفلہِ بناونہٕ یی۔ عام چھِ أسۍ وَنان، یہِ چھا رفلہِ ہُنٛد شال کِنہٕ یہِ چھُ پشمیٖنُک شال؟ شال چھُ ژادرِ ہٕنٛدۍ پٲٹھۍ شانو پٮ۪ٹھ وَلنہٕ یِوان۔ ٹاٹھیو بچو، آز گژھنو نہٕ تۄہہِ تِم ژادرٕ گرن منٛز نظرِ کینٛہہ۔ آز برونٛٹھ کمٕے کال، 8-10 ؤری، 15 ؤری ٲسۍ سانٮ۪ن گرن منٛز تہِ یِم ژادرٕ موٗجوٗد۔ یُس أسۍ گرن منٛز تیٖر رچھان ٲسۍ، تِمنٕے چھِ وَنان یٲگۍ تیٖر، یِم پَنٕنۍ ٲسۍ۔ تِمن یُس ییر وَسان اوس، سُہ اوس یِوان ٹاٹھیو بچہِ، تَتھ آسہٕ سانہِ ماجہِ بیٚنہِ، سُہ ییر اوس گۄڈٕ چھلنہٕ یِوان، پَتہٕ اوس تاپَس یِوان ترٛاونہٕ، تاپہٕ پَتہٕ آسہٕ تَتھ سانہِ ماجہِ بیٚنہِ یَسنان۔ تَمہِ پَتہٕ اوس یِوان سُہ یٔنٛدرَس پٮ۪ٹھ کَتنہٕ۔ تَتہِ اوس یِوان تَتھ پَن بَناونہٕ۔ سُہ پَن اوس پَتہٕ مَرٕد رَٹان۔ تۄہہِ کیٛاہ ہاوو وٕنکیٚنَس، موٗجوٗد چھُنہٕ کینٛہہ ٹاٹھیو بَچو۔ تَتھ ٲسۍ اَبہٕ سُن وَنان، یُس زَن پرٛٲنۍ پَتہٕ سٲنۍ مٲلۍ مٲجۍ ٲسۍ رَٹان تہٕ اَبہٕ سَن، اَبہٕ سَن برونٛٹھ کَنہِ اوس سُہ، تۄہہِ آسہِ وٕچھمُت، یِتھ پٲٹھۍ سُہ مَرژٕ پیٖپی چھِ آسان، تیُتھُے ہیوٗ اوس آسان۔ تَتھ اوس دِوان پٮ۪ٹھٕ وَڑ، سُہ اوس نَژان۔ تَمہِ سۭتۍ اوس پانَس یُس پَن اوس، سُہ اوس یِوان مضبوٗط گژھان تہٕ تَتھ اوس لَگان وَر۔ تہٕ تَمہِ پَتہٕ اوس یِوان اَتھ ژادر بَناونہٕ، یُس زَن عام طور مَرٕد ٲسۍ استعمال کَران وَلنہٕ خٲطرٕ۔ شانو کِنۍ اوس یہِ وَلان۔ تہٕ یِتھَے پٲٹھۍ چھُ شال تہِ سُہ، یُس زَن شانو پٮ۪ٹھ وَلنہٕ یِوان چھُ۔ اوسوٗد حال مُسلمان گرن ہٕنٛز بُزرگ زنان چھِ شال پُژِ بدلہٕ وۄڑان تہٕ دِوان۔ یِم زن اوسوٗد حال گرٕ ٲسۍ کٔشیٖرِ منٛز، یِمن أسۍ وَنو پونٛسہٕ وٲلۍ گرٕ، أمیٖر، تِہنٛز زنان، تِہنٛز زنہِ آسہٕ یہِ شال پُژِ بدلہٕ تہِ دِوان۔ پُژ گٔے یُس أسۍ کلس دٔج دِوان چھِ، تِم آسہٕ یِہوٚے شال کلس تہِ دِوان۔ عام شالن ہٕنٛدِ خٲطرٕ بناونہٕ آمتِس کپرس چھِ الوان ونان۔ عام شالن ہٕنٛدِ خٲطرٕ بناونہٕ آمتِس کپرس کیٛاہ چھِ ونان ٹاٹھیو بچو؟ الوان۔ الوان وننہٕ پٮ۪ٹھ فردٕ پچن پٮ۪ٹھ رفہٕ گوٚر کٲم کرنس تام پرٛٮ۪تھ کٲرۍ گرس چھِ شال باف ونان۔ یُس زن الوان وننہٕ پٮ۪ٹھٕ فردٕ پچن پٮ۪ٹھ روٚف کرنس کٲم کرن والٮ۪ن، یِمن تمامن چھِ ونان شال باف، یِم زن شال تیار کران چھِ۔ مردان شال چھُ 3 گز 1.5 گز تہِ زنان شال 2 گز 1 گز آسان۔ مردان شال چھُ ٹاٹھیو بچو 3 گز 1.5 گز تہٕ زنان شال یُس زن زنہِ استعمال کران 2 گز پٮ۪ٹھٕ 1 گز تام آسان۔ کٔشیٖرِ منٛز چھِ پشمیٖن پچہِ ولنُک رٮ۪واج برٛونٛہہ کالہٕ پٮ۪ٹھ اوسمُت۔ یُس زن یتھ سانہِ کٔشیٖرِ منٛز پشمیٖن گوٚو یِم شالہٕ پچہِ ولنُک، پشمیٖن یتھ شال یِوان، تِم ولنُک زمانہٕ برٛونٛہہ پٮ۪ٹھ اوسمُت، یعنی رٮ۪واج۔ زنان یُس پشمیٖن شالہٕ پٔٹ ولان چھِ، تتھ ٲسۍ شال، یُس زن زنان پشمیٖن شالہٕ پٔٹ گوٚبرو ولان ٲس زنہِ، تتھ ٲسۍ شال، تہٕ مردن ہٕنٛز یژھ ولٕنۍ پچہِ ٲسۍ دُشال ونان۔ یُس زن مرد اوس ولان، تتھ ٲسۍ دُشال ونان۔ گوٚو، اتھ دُشال کیازِ ٲسۍ تتھ ونان؟ یُس زن زنان ٲس ولان، سۄ ٲس اکھ پٔٹ آسان۔ یُس زن مرد اوس ولان، سُہ اوس دۄگِنۍ، تِم آسہٕ زٕ پچہِ کٹھے آسان، توے ٲسۍ تتھ ونان دُشال۔ دُشال چھُ شالہٕ کھۄتہٕ رد تہٕ ہٲنز بوٚڑ آسان۔ بیٚیہِ اوس یہِ آسان شالہٕ کھۄتہٕ بوٚڑُے پہم۔ کٔشیٖرِ منٛز چھُ دُشالٕچ جاے وۄنۍ دُسن رٔٹمٕژ۔ أسۍ وٕچھو، یُس زن کٔشیٖرِ منٛز برونٛٹھ دُشال اوس یِوان والنہٕ، تَمِچ جاے چھِ وٕنکیٚنَس چھِ رٔٹمٕژ دُسن۔ شال چھُ بُذٲتی تُرکِستٲنۍ زبٲنۍ ہُنٛد لفظ۔ یُس زن ٹاٹھیو بچو یہِ شال چھُ، شال چھُ ذٲتی تُرکِستٲنۍ زبٲنۍ ہُنٛد اکھ لفظ۔ تُرکِستانس منٛز ٲسۍ ژادرِ شال ونان۔ تتہِ ٲسۍ تُرکی منٛز یِوان وننہٕ ژادرِ شال۔ شالُک توٲریٖخ چھُ ساسہٕ واد ؤری پرٛون۔ یُس أسۍ شالُک توٲریٖخ، یہِ کر پٮ۪ٹھ چھُ اوسمُت استعمال یِوان کران؟ آز برونٛٹھ ساسہٕ واد ؤری برونٛٹھ۔ 8مہِ صدی اندر اوس کٔشیٖرِ منٛز یٲگۍ تیٖرن ہٕنٛدِس ییرس اکھ کپُر بنان۔ 8مہِ صدی منٛز یِم زن کٔشیٖرِ منٛز تیٖر، یٲگۍ تیٖر، یِم زن گرن منٛز رچھنہٕ ٲسۍ یِوان، اکھ کپُر بناونہٕ یِوان، یتھ پرور ونان ٲسۍ۔ یٲگۍ تیٖرن ہٕنٛدِ حوالہٕ کِنۍ چھُ سون توجہ سیٚدِ سیوٚد لداخ تہٕ اتھ أنٛدۍ پٔکۍ علاقن منٛز موجوٗد۔ ییٚلہِ زن أسۍ یٲگۍ تیٖرن ہٕنٛز زیادٕ تعداد ٲسۍ لداخس منٛز آسان تہٕ یِم زن لداخس أنٛدۍ پٔکۍ علاقہٕ ٲسۍ تٔتی ژھاوجٮ۪ن کُن گژھان۔ پشمیٖن ژھاوجہِ چھِ گرو نٮ۪برٕ تہِ پلان۔ یِم زن یِم ژھاوجہِ رچھنہٕ یِوان چھِ، اکھ چھِ گرن منٛز تہِ، بیٚیہِ چھِ گرو نٮ۪برٕ تہِ یِم رچھنہٕ یِوان۔ یِہنٛدِس ییرس چھِ توسہٕ ونان، یُس زن اُہُنٛد ییر وسان چھُ، تتھ ییرس چھُ ٹاٹھیو بچو توسہٕ ونان۔ توسہٕ شال چھُ وۄنۍ کھال کھالے نظرِ گژھان۔ یہِ چھُ زبردست شال آسان، زبردست قۭمتھ چھُ آسان، مگر وۄنۍ چھِنہٕ یہِ عام پٲٹھۍ اَسہِ لبنہٕ یِوان کینٛہہ۔ ٹاٹھیو بچو، یہِ آز پرو أسۍ یُتُے تامَتھ۔ اِنشاء اللہ صُبحَس پرناو بہٕ تۄہہِ اَمہِ برٛونٛہہ کُن۔ السلام علیکم۔